یتھ ہفتس منٛز ہیٚچھنوومو مےٚ کہِ سُہ کیٛاہ چھُ یُس شیطان یژھان چھُ۔ تۄہہِ زونوٕ نہ، کیٛازِکہِ سُہ چھُ اکھ اصلی دُشمن یُس تۄہہِ تباہ کرُن چھُ یژھان۔ سُہ چھُ یژھان تۄہہِ دھوکہٕ سۭتی کرُن۔ خۄش خبر چھِ یہِ زِ عیسیٰ مسیح سۭتۍ سٲنۍ زان آسنہٕ سۭتۍ چھُ أسۍ طاقتور بچاو موجود۔ یاد تھٲیِو، یہِ سبق چھُ یوٗتاہ ضروٗری کہِ اگر تُہۍ یتھ ہفتس ترٛووُ کانٛہہ پروگرام، سُہ وٕچھِو سانہِ ویب سایٹہِ پٮ۪ٹھ ضروٗر۔ جنگ زیننہٕ خٲطرٕ چھِ دُشمن سٕنٛز چال زانٕنۍ ضروٗری۔ آز چھِ جِنجر مےٚ سۭتۍ تُہنٛدٮ۪ن سوالن جواب دِنہٕ باپتھ۔ اچھا جِنجر، یہِ چھُ بڑٕ اصل مضموٗن۔ بہٕ زانکھ واریاہ لوٗکھ یِم شیطانس مُتعلق کتھ کرُن چھِنہٕ پسند کران۔ تِمن چھُنہٕ یہِ اتھ مُتعلق سونٛچُن پسند، مگر سۄ گۄڈٕنِچ کتھ یۄس سُہ اسہِ نِش چھُ یژھان کھٔٹِتھ تھاوُن، سُہ چھُ پزی۔ آ، میانہِ خیال چھُ یہِ لُکن خٲطرٕ اکھ بوٚڑ سوال کہِ سون حد کوٚت تام چھُ، یتھ منٛز أسۍ ییٚمہِ باپتھ شیطانس خطاب دِوان چھَس بہٕ، تس نِش پانس بچاونہٕ باپتھ یہِ بہٕ کران چھَس، بیٚیہِ کوٗتاہ چھَس بہٕ خۄدایس پٮ۪ٹھ پژھ کران تہٕ مےٚ کیٛاہ پزِ زانُن تاکہِ اتھ سۭتۍ ہٮ۪کہٕ بہٕ کٲم کٔرِتھ پٔزۍ پٲٹھۍ۔ ہاں۔ میانہِ خیال چھُ امیُک جواب اصلی مثال خٲطرٕ عیسیٰ ہس کُن پزِ اسہِ وٕچھُن۔ تِم ٲسۍ نہٕ پرٛٮ۪تھ ساتہٕ شیطانس مُتعلق کتھ کران آسان، تِم ٲسۍ نہٕ شیطانس مُتعلق سونٛچان، مگر تِم ٲسۍ شیطان سٕنٛز چال زانان۔ مثال خٲطرٕ ییٚلہِ شیطان اوس پطرس سٕنٛز کمزوری ہُنٛد استعمال کٔرِتھ عیسیٰ ہس خۄداے سٕنٛز مرضی کرنہٕ باپتھ رُکاونٕچ کوٗشش کران، یہِ اوس کراسس پٮ۪ٹھ کھسُن تہٕ سانٮ۪ن گۄناہن ہُنٛد حساب دیُن۔ عیسیٰ مُڑیو پطرسس کُن، یُس تس یروشلم گژھنہٕ باپتھ اوس رُکاوُن یژھان، تکلیف نِش بچاوُن اوس یژھان۔ تٔمۍ ووٚن، "نہ، نہ، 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 میانہِ یشوع، یہِ مہٕ گژھ، یہِ گژھِ نہٕ ژےٚ سۭتۍ سپدُن، ژٕ مہٕ کر یہِ۔" واریاہ کینٛہہ۔ بایبل چھُ ونان، عیسیٰ پھیریو پطرسس کُن تہٕ ووٚنُس، "نیر ژل، دوٗر ژل شیطان۔ ژٕ چھُکھ رُکاوٹ۔" عیسیٰ ہن زون سۭتی، حالانکہ یہِ ٲس پطرس سٕنٛز آواز، یہِ ٲس نہٕ خۄداے سٕنٛز مرضی۔ بیٚیہِ پزِ اَسہِ زانُن کہِ خۄداے سٕنٛز مرضی کیٛاہ چھِ، سُہ اَسہِ سۭتۍ کیٛاہ چھُ کرناوُن یژھان۔ اَسہِ پزِ زانُن خۄدا کیٛاہ وَنہِ اَسہِ تہٕ کیٛاہ وَنہِ نہٕ، کیٛازِکہِ نہ زانن والٮ۪ن لوٗکن ہُنٛد چھُ ہٮ۪کان دُشمن فٲیدٕ تُلِتھ۔ اَمیُک مطلب چھُنہٕ کہِ تِم چھِ شیطان، شیطان چھُ تِہُنٛد استعمال کران تہٕ سُہ چھُ اَسہِ پٮ۪ٹھ قوبوٗ یژھان کرُن۔ أکِس ماجہِ ٲسۍ، مثال پٲٹھۍ، پانٛژن شُرٮ۪ن ہٕنٛز مٲج ٲس سۄ، مگر سۄ ٲس تِمن محبت تہِ کران، مگر فِکر ٲس زیادٕ کران۔ سۄ ٲس شُرٮ۪ن ہٕنٛز غلطی زیادٕ گنٛزراوان، تِہنٛدۍ جٲنی وننہٕ ورٲے۔ دُشمن ہٮ۪کن تٔمۍ سُنٛد استعمال کٔرِتھ۔ یِتھٮ۪ن شُرٮ۪ن منٛز ٲس ہارنٕکۍ جذبات یِوان، یِتھ کٔنۍ چھِ تِم محسوٗس کران، چاہے تِم کینٛہہ تہِ کران ٲسۍتن، جان تہِ، تہٕ مُتٲثر کرن وول تہِ، یُتھ تِہنٛز زندگی منٛز اکھ نموٗنہٕ پیش کران اوس، یُس سٮ۪ٹھاہ منفی سونٛچ چھُ آسان۔ اَوٕ کِنۍ چھُ اَسہِ مسیحن باپتھ ضروٗری زِ أسۍ زانو خۄداے سُنٛد وعدٕ۔ بہٕ آیَس حالس منٛز یہِ سونٛچان اَتھ مُتعلق زِ بایبل چھُ وَنان اَسہِ زِ اَسہِ پَزِ خۄدا زانُن۔ خۄداے سُنٛد وعدٕ، اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو اَسہِ پَزِ تَس سٕنٛز شخصیت زانٕنۍ، خۄداے سٕنٛز شخصیت ہمیشہِ زانٕنۍ۔ اَمیُک مطلب گوٚو اَسہِ پَزِ وعدس پٮ۪ٹھ زیادٕ ظۄن دیُن تہٕ خۄداے سٕنٛز شخصیت اَصٕل پٲٹھۍ زانٕنۍ۔ اَمیُک مطلب گوٚو خۄداے سٕنٛز شخصیت پَزِ اَسہِ ہمیشہِ زانٕنۍ۔ آ، یہِ گوٚو بَڑٕ جان۔ بہٕ چھَس پَزی سَمجھان کہِ یہِ کَرِ اَسہِ مدد سوالَن جواب دِنَس منٛز۔ یہِ بہٕ یَژھان چھَس تھوڑا زیادٕ سَنرِ سان زانُن، کیٛازِکہِ یہِ چھُ اَکھ بِلکُل الگ ستر۔ یہِ سوال چھُ کینیڈا پٮ۪ٹھ لِنڈا سُنٛد۔ یہِ چھِ پرٛژھان، مےٚ چھُ اَکھ سوال یُس واریاہ دۄہو پٮ۪ٹھ چھُ میٲنِس ذہنَس منٛز۔ اگر بہٕ آسہٕ خراب تجرُبہٕ سۭتۍ بٔرِتھ، کیٛاہ تَمیُک وجہ چھا یہِ کہِ خۄدا چھُ اَسہِ امتحان ہٮ۪وان، یا کہِ شیطان چھُ اَسہِ لالچ دِوان، یا یہِ چھُ کُنہِ گۄناہُک نتیٖجہٕ یُس مےٚ کوٚرمُت چھُ؟ بہٕ چھَس زانان کہِ تُہۍ سٲری ؤنِو یِہوٚے، مےٚ چھَنہٕ پَے کہِ تُہۍ کَمہِ نِش چھِو گُزران۔ بہٕ چھَس نہٕ جواب زانان، مگر میٛانہِ خٲطرٕ چھُ اَسہِ سٲری یہِ سوال پرٛژھان، یہِ چھا خۄدا کِنہٕ شیطان؟ آ، مےٚ چھِ اَکہِ لَٹہِ اَکھ کَتھ بوٗزمٕژ، سۄ چھِ واریاہ لَٹہِ چھِ مےٚ لوٗکَن سۄ ؤنمٕژ، ییٚلہِ بہٕ ہیٚچھناوان چھَس مِٹِنٛگ منٛز، چاہے سٲری آسَن اَسان، مگر یہِ چھُ پوٚز۔ اگر شیطان اَسہِ پریشان چھُ کران، اَمیُک چھُ دۄیو منٛز اَکھ مطلب، یا چھُو تۄہہِ کینٛہہ غلط کوٚرمُت، یا چھُو تۄہہِ کینٛہہ صحیح کوٚرمُت۔ مگر پوٚز چھُ یہِ، ییٚلہِ تہِ أسۍ کینٛہہ پریشٲنی آسہِ، اَسہِ پَزِ دُعا کَرُن تہٕ بیٚیہِ گژھِ وَنُن، خۄدایا، مےٚ چھا کانٛہہ دروازٕ کھوٗلمُت؟ یاد تھٲیِو، یِم واریاہ لَٹہِ بے خبری منٛز أسۍ کھولان چھِ سانٮ۪ن زِندگین منٛز شیطانَس خٲطرٕ۔ اَوٕ کانٛہہ سمجھدار نفر پرٛژھِ، خۄدایا، کیٛاہ مےٚ چھا غلطی سان انزٲنی منٛز کانٛہہ دروازٕ کھوٗلمُت؟ کیٛاہ مےٚ کُنہِ وقتہٕ چھُنا چٲنۍ کتھ مٲنمٕژ، ییٚمیُک دُشمن چھُ استعمال کران؟ ژٕ کیٛاہ چھُکھ مےٚ ونُن یژھان؟ مگر امیُک دوٚیِم پہلو چھُ کہِ اسہِ پزن نہٕ پرٛانہِ کتھٕ دۄہراونہِ۔ بہٕ گژھٕ نہٕ خیٲلی کتھ سونٛچِنۍ، بہٕ گژھٕ نہٕ یوٗت سمجھِنۍ کوٗشش کرٕنۍ کہِ أسۍ گژھو پانہٕ پریشان۔ اوٕ چھَس بہٕ سونٛچان کہِ تُہۍ ؤنِو خۄدایس کینٛہہ اگر چھُ تہٕ سُہ ہاو تہٕ مےٚ ہاو وتھ، برونٛہہ پٔکِتھ کٔرِو دُشمن سُنٛد مُقابلہٕ۔ بایبلس منٛز چھُ لیٖکھِتھ، أسۍ چھِ واریاہ لٹہِ بوزان کہِ بایبلس منٛز چھُ لیٖکھِتھ، اگر شیطانس سۭتۍ مُقابلہٕ کٔرِو، سُہ ژلہِ۔ مگر اصلیتس منٛز چھُ یہِ تہِ لیٖکھِتھ، یعقوب 4:7 مُتعلق، خۄدایس پٮ۪ٹھ کٔرِو یقیٖن تہٕ شیطانس سۭتۍ کٔرِو مُقابلہٕ، سُہ ژلہِ۔ یہِ چھِ اکھ ضروٗری کتھ، یۄس تۄہہِ مٔشراوٕنۍ پزِ نہٕ۔ تٔمِس تل نہٕ روٗزِتھ مُقابلہٕ کران۔ ساروی کھۄتہٕ اصل کتھ یۄس مےٚ کرٕنۍ چھِ تگان، ییٚلہِ مےٚ پریشٲنی چھِ آسان، مےٚ چھِ پَے آسان، سُہ چھُ دُشمن، سُہ چھُ لگاتار پریشان کران۔ ساروی کھۄتہٕ پزِ مےٚ ونُن گۄڈٕ، کینٛہہ تہِ گژھِ نہٕ، ییٚمہِ سۭتۍ گژھِ میون جان۔ بیٚیہِ خۄدا، اگر مےٚ کینٛہہ غلط چھُ کوٚرمُت، مےٚ کٔرۍزِ معاف۔ اگر مےٚ کانٛہہ دروازٕ چھُ کھوٗلمُت، مےٚ پٮ۪ٹھ کٔرۍزِ رحم۔ بہٕ کرٕ سُہ بنٛد، مگر توتہِ تام چھُ اَسہِ دُعا کرُن۔ بہٕ چھَس وۄنۍ لگاتار یاد کران، بہٕ مانہٕ ہمیشہِ تٕہٕنٛز کتھ۔ اکھ کتھ یۄس مےٚ ہیٚچھمٕژ چھِ، یُس میانہِ مُطٲبِق ساروی کھۄتہٕ طاقتور کتھو منٛز چھِ، سۄ ہٮ۪کو أسۍ کٔرِتھ، ییٚلہِ أسۍ پانہٕ چھِ پریشان آسان۔ اَسہِ پَزِ محبتہٕ سان کٲنٛسہِ ہٕنٛز مدد کرٕنۍ، ییٚمِس کٲنٛسہِ پریشٲنی آسہِ تہٕ ضروٗرت آسہِ۔ بہٕ چھَس تَتھ مُتعلق تۄہہِ پرٛژھُن یَژھان، یُس تۄہہِ وُنۍ ووٚنوٕ، کیٛازِکہِ میٛانہِ مُطٲبِق واریاہ ناظریٖن چھِ ییٚمہِ وقتہٕ بُنیٲدی سطرَس پٮ۪ٹھ، بیٚیہِ چھِ تِم تُہُنٛد سبق بوزان، بیٚیہِ چھِ تِم زانُن یَژھان کہِ تِم کَتٮ۪ن کَرَن اَمیُک استعمال۔ بیٚیہِ ییٚلہِ تۄہہِ ووٚنوٕ، ییٚلہِ شیطان مےٚ پریشان چھُ کران، پریشان چھُ کران، تُہُنٛد وَننُک مطلب کیٛاہ اوس؟ أسۍ کَمہِ طریٖقو سۭتۍ ہٮ۪کو پنٛنہِ زِندگی منٛز وٕچھِتھ شیطانَس پانَس خلاف یِوان، تہٕ بیٚیہِ کِتھ کٔنۍ زانو جویِس اَتھ مُتعلق چھِ وَنان؟ گۄڈٕنِچ کَتھ چھِ یہِ زِ خۄدا چھُ اَسہِ سکوٗن دِوان، نہ کہِ پریشٲنی۔ اَوٕ، تِمو کامیو منٛز چھُ اکھ شیطان یُس لگاتار کران چھُ، سُہ چھُ تُہُنٛد سکوٗن نِوان۔ کیٛاہ تۄہہِ چھا یہِ اَتھ کُن غور کوٚرمُت کہِ ییٚلہِ تُہۍ گۄڈٕ ٲسِو ذِمہٕ دٲرین ہٕنٛدِس بوجَس تَل دٔبِتھ، بیٚیہِ تۄہہِ خٲطرٕ چھُ ضروٗری آسان کہِ تۄہہِ أنٛدۍ پٔکۍ آسہِ کینٛہہ سکوٗن۔ تۄہہِ چھُو گۄڈَے کُنہِ بٔڑِس مسلَس سۭتۍ نِپٹان آسان، ییٚتہِ تہِ چھِو نِپٹان۔ بیٚیہِ چھُ تۄہہِ واریاہ کامہِ کرنہِ، یہِ چھُ واریاہ اہم ہفتہٕ۔ بیٚیہِ چھِو تُہۍ نیٚبرِمِس مُلکَس گژھنٕچ تیٲری کران۔ تُہۍ چھِو نہٕ بالکل یژھان کہِ تُہنٛدۍ خاندارنہِ یا بچن ہٕنٛدِ کُنہِ کمزوری کِنہِ وجہ کِنۍ پیٚیوٕ تۄہہِ کانٛہہ پریشٲنی تُلٕنۍ یا گرِکیُک کانٛہہ بیٛاکھ، یُس انسان آسہِ، کرِ تۄہہِ خٲطرٕ مُصیبت پٲدٕ۔ یہِ وٕچھِتھ گژھِ حٲرٲنی۔ کۭژاہ لٹہِ بہٕ چھَس گۄڈَے پریشان، تَمہِ ساتہٕ پیٚیہِ میٛٲنۍ مٲج ہسپتال نِنۍ، مےٚ پیٚیہِ تٔمۍ سٕنٛز دیکھ بھال کَرٕنۍ۔ پَتہٕ چھُ کینٛہہ گژھان تہٕ بہٕ چھَس وَنان، "ہے خۄدایا، وۄنۍ نہٕ۔" دراصل، اَسہِ منٛز چھِ ہمیشہِ یِژھ دُعا منٛگنٕچ عادت آسان، "ہے خۄدایا، مہربٲنی کٔرِتھ یہِ کر دوٗر۔" مگر یاد تھٲیِو، پولُس اوس نہٕ زانٛہہ تہِ گِرجہِ یا لوٗکَن باپتھ دُعا منٛگان۔ سُہ اوس نہٕ وَنان، "تِہِنٛز پریشٲنی کٔرِو دوٗر"، سُہ اوس منٛگان، "تِم روٗزِن ٹھیٖک تِمن پریشان دوران۔" اَمہِ پتہٕ یَتھ پٔہرَس یہِ شروٗع چھُ گژھان، مےٚ چھِ پَے آسان کہِ شیطان چھُ میون سکوٗن نِنٕچ کوٗشِش کران۔ مےٚ چھِ پَے آسان سُہ چھُ میٲنۍ پریشان کرنٕچ کوٗشِش کران، تاکہِ بہٕ وَنہٕ کینٛہہ کَتھٕ یِم سُہ استعمال ہیٚکہِ کٔرِتھ، کیٛازِکہِ أسۍ چھِ پٔزۍ پٲٹھۍ دُشمنن دِوان اکھ قدم برونٛٹھ پکنٕچ اجازت۔ خۄداے سٕنٛدِ وعدٕ ورٲے۔ مثال خٲطرٕ، اگر بہٕ تہِ کرٕ، زٕہٕنۍ سپدِ نہٕ مےٚ کامیٲبی، یا پتہٕ یہِ پرٛٮ۪تھ ساتہٕ چھَس وَنان، بہٕ چھَس 100 رۄپیہِ بچاوان، کینٛہہ چھُ گژھان، سُہ چھُ خرٕچ گژھان۔ پتہٕ چھُ یہِ بیٚیہِ گژھان، پتہٕ چھُ یہِ بیٚیہِ گژھان۔ میٲنِس معاملس منٛز چھَس بہٕ یِتھ پٲٹھۍ سکوٗن راوراوان۔ ییٚلہِ بہٕ خوف زد چھَس محسوٗس کران لوٗکن سۭتۍ، پتہٕ چھَس بہٕ زانان، کیٛاہ کانٛہہ دۄہ اوسا یُتھ تۄہہِ ٲسِو یِتھ خیال یِوان، مےٚ چھُنہٕ باسان تِمن چھَس بہٕ پسنٛد۔ مےٚ چھُ بیٚیہِ باسان، تِم چھِ مےٚ ناراض گٔمٕتۍ۔ وٕچھِو، تِمن روٗد نہٕ میون وۄرٕ ووٚت یاد۔ مےٚ کوٚر یوٗتاہ، تِمن چھُنہٕ میون خیال تہِ۔ آ، یہِ سمجھو، حملہٕ اوس سٮ۪ٹھاہ بوٚڑ۔ آ، تِہنٛزِ کتھِ ہُنٛد کیٛاہ مطلب اوس؟ مےٚ چھُ یہِ دلچسپ باسان کہِ کِتھ کٔنۍ واریاہ لٹہِ چھِ تِم دۄہ، یِم بہٕ مٔشراوُن چھَس یژھان، غٲر محفوٗظ دۄہ، جذبٲتی دۄہ، یِم دۄہ ییٚلہِ بہٕ چھَس وَنان، تیٚلہِ چھَس سونٛچان، از کیٛاہ فِکِر چھِ مےٚ؟ تۄہہِ چھُو پَے، یہِ چھُ آسان سُہ دُشمَن یُس تۄہہِ گُمراہ چھُ کَرُن یَژھان۔ تۄہہِ چھا پَے زِ ذہن چھُ جنگُک اکھ مٲدان؟ اَمیُک پَزِ اَسہِ خیال تھاوُن پننہِ ذہنُک۔ میانہِ خیال پَزِ اَسہِ خۄداے سٕنٛدِ وعدُک پاٹھ کَرُن۔ عیسیٰ موٗد کینٛہہ دِوناونہٕ باپتھ اَسہِ۔ ییٚلہِ أسۍ شیطان وٕچھون اَسہِ نِش کینٛہہ ژوٗرِ نِوان، اَسہِ پَزِ خلافت کَرٕنۍ۔ عیسیٰ ہن چھُ ووٚنمُت، "ژوٗر چھُ یِوان صرف ژوٗر کرنہِ تہٕ دھوکہٕ دِنہِ تہٕ برباد کرنہِ۔ یہِ مٲنِو، بہٕ آس اَمہِ باپتھ تۄہہِ زُوِو، بھرپوٗر زُوِو، یوٗتاہ زُوِو سُہ پِچھن نٮ۪بر تہٕ تُہۍ تُلِو زِندگی ہُنٛد لُطف۔" آ، تِہنٛدِ کتھِ ہُنٛد مطلب کیٛاہ اوس؟ یُتھ کینٛہہ تہِ یُس مےٚ غمگیٖن آسہِ کران، میون سکوٗن آسہِ نِوان، میٲنِس گرس منٛز آسہِ مُژکری ژانناوان، یا آسہِ تِمو موقعو منٛز اکھ، ییٚمہِ ساتہٕ مےٚ کٲم ساسہِ لٹہِ آسہِ کانٛہہ کٔرمٕژ تہٕ ڈیوَس آسہِ نہٕ کِہیٖنۍ تہِ فرق پٮ۪وان، مگر کُنہِ دۄہ اچانک چھُنہٕ تس پسنٛد یِوان سُہ۔ یہِ چھُ یُتھ کینٛہہ آسان، میون مطلب چھُ، أسۍ سٲری چھِ زانان، أسۍ چھِ ونان، "اچھا، یہِ توٚر مےٚ فِکرِ، یہِ چھُ دُشمن یُس اسہِ لڑناوُن چھُ یژھان، کیازکہِ تٔمِس چھِ پَے کہِ اگر أسۍ أکِس سۭتۍ لڑو، أسۍ مٔشراوو پنُن مقصد۔" سُہ کرِ سانہِ زندگی ہٕنٛدِس خطابس مُتٲثر، یُس پاک روح چھُ اسہِ دِوان۔ اسہِ چھُ سُہ کرُن لایق بناوان، ییٚمہِ خٲطرٕ خۄدایَن چھِ أسۍ بُلٲومٕتۍ تہٕ خۄداے سُنٛد وعدٕ ہیٚچھناوِ۔ بہٕ چھَس اکھ خاص طور پٲٹھۍ یہِ سوال پرٛژھُن یژھان، کیازکہِ تُہۍ ٲسِو یَتھ مُتعلق کَتھ کران کہِ خۄداے ییٚلہِ اَسہِ ضروٗرت آسہِ، سانہِ کمزوٗرین منٛز دِیہِ اَسہِ طاقت، کیازکہِ کمزوٗری ذٔریعہٕ چھِ شیطان یِنٕچ کوٗشِش کران۔ ییٚتہِ چھُ أکِس شخصہٕ سُنٛد سوال، ییٚمیُک شاید تُہۍ دِیِو اَسہِ برٛیک پتہٕ جواب۔ تٔمۍ چھُ پرٛژھمُت، "جویِس، بہٕ چھُس اکھ خاندار، مےٚ چھُ اکھ خوٗبصوٗرت پٔرِوار، یَتھ سۭتۍ بہٕ بڑٕ محبت چھُس کران۔ میون سوال چھُ یہِ زِ بہٕ کِتھ گژھٕ لالچس پٮ۪ٹھ فتح یاب؟ مےٚ چھُ اَتھ معاملس منٛز بٔڑ جدوجہد کرٕنۍ پٮ۪وان۔" أسۍ کرو أتھۍ مُتعلق کَتھ۔ سپدِ بڑٕ خوشی یَتھ سوالس جواب دِنہٕ سۭتۍ۔ اَمہِ بغٲر چھُ واریاہ کینٛہہ۔ تُہۍ روٗزِو وٕچھان، أسۍ یِمو واپس۔ خوش آمدید۔ أسۍ چھِ دُشمنن ہٕنٛدٮ۪ن چالن مُتعلق لُکن ہٕنٛدٮ۪ن سوالن ہُنٛد جواب دِوان۔ سُہ کیٛاہ چھُ یژھان، شیطان یژھان چھُ، تہِ زٲنِو۔ بہٕ تہٕ جِنجر آیہِ واپس، أسۍ ونو بیٚیہِ سُہ سوال یُس تُہۍ پرٛژھُن چھِو یژھان۔ اچھا، سوال چھُ، جویِس، بہٕ چھُس اکھ شادی شُدہ شخص، مےٚ چھُ اکھ خوٗبصوٗرت گرٕ خاندان نا، یِمن بہٕ واریاہ محبت چھُس کران۔ میون سوال چھُ کہِ بہٕ کِتھ ہٮ۪کہٕ لالچس پٮ۪ٹھ فتح پرٛٲوِتھ؟ مےٚ چھُ پٮ۪وان پانس سۭتۍ جنگ کرُن۔ بہٕ چھُس ہمیشہِ غٲر زنانن کُن وٕچھان۔ مےٚ چھُ پننہِ زنانہِ سۭتۍ اصل تعلقات، مگر مےٚ چھُ پٮ۪وان بڑٕ کشمکش کرٕنۍ۔ بیٚیہِ تُہنٛز صلاح یی واریاہ مےٚ بکار۔ یہِ پریشٲنی چھِ واریاہن لوٗکن، بیٚیہِ چھِ اَسہِ ضروٗرت عملی حالاتن خٲطرٕ عملی جوابن ہٕنٛز۔ بیٚیہِ شیطان چھُ تِم کمزوٗری ژھانٛڈان، یِم اَسہِ پریشان چھِ کران۔ پٔزۍ پٲٹھۍ۔ مُختٔلِف لوٗکن چھِ مُختٔلِف لالچ تہٕ کمزوٗری آسان۔ اَمہِ باپتھ کَرٕ بہٕ سیوٚدُے پنٛنٮ۪ن ناظریٖنَن سۭتۍ کَتھ، کیٛازِکہِ مےٚ چھُ باسان، واریاہَن لوٗکَن چھِ یِم مسلہٕ، بیٚیہِ اگر أسۍ اَکوے مسلہٕ بار بار پریشان کَرِ، سُہ چھُ اَسہِ دِوان واریاہ تکلیٖف۔ بیٚیہِ کٲنٛسہِ یہِ وَنُن کہِ اَسہِ چھُ کانٛہہ مسلہٕ، کیٛازِکہِ أسۍ چھِنہٕ یَژھان اَسہِ گژھِ کانٛہہ زانُن یہِ کہِ أسۍ چھِ مسلہٕ۔ گۄڈٕ چھَس بہٕ وَنُن یَژھان تٔمِس، ییٚمِس یہِ سوال چھُ پرٛژھمُت، بیٚیہِ چھَس بہٕ زانان زِ یہِ سوال چھُ پرٛژھمُت بیٚیہِ واریاہو لوٗکو۔ چھُ یہِ سوال پرٛژھمُت کہِ بایبلس منٛز چھُ لیٖکھِتھ، اکھ أکِس ؤنِو پنٕنۍ مسلہٕ تاکہِ تِم گژھن دوٗر۔ یاد تھٲیِو، راز چھُ بیڈِ وزنٕکۍ پٲٹھۍ آسان۔ واریاہ لٹہِ چھُ یہِ راز اَسہِ تھاوان پانس اندر تہٕ یہِ چھُ بٮ۪مارِ ہُنٛد وجہ آسان۔ سُہ چھُ اکھ قٕسمس روحٲنی کینسر سٕنٛدۍ پٲٹھۍ روزان۔ بیٚیہِ چھِ تِم تباہ کران سون سکوٗن، سٲنۍ خوشی، بیٚیہِ سون پانس پٮ۪ٹھ یقیٖن۔ مےٚ چھُ باسان کہِ شاید آسِوٕ تۄہہِ باسان کہِ آز چھِ سماجس منٛز واریاہ لُکھ یِمن تُہۍ بھروسہٕ ہیٚکِو کٔرِتھ۔ تہٕ تُہۍ چھِو سونٛچان، أسۍ کَتھ کَرو، کَس سۭتۍ کَرو؟ مگر تُہۍ ہیٚکِو ژٲرِتھ اَکھ روحٲنی رہنما یا کانٛہہ خاص دوست یا گَریُک کانٛہہ خاص بَچہِ یا اگر ضروٗری آسہِ تہٕ پیشیور صلاح کار، یُس کانٛہہ تہِ ییٚمِس سۭتۍ ہیٚکِو تُہۍ کَتھ کٔرِتھ۔ واریاہ لَٹہِ چھِنہٕ أسۍ کٲنٛسہِ نِش گژھنٕچ ضروٗرت آسان۔ واریاہ لَٹہِ چھِ أسۍ خۄدایَس سۭتۍ کَتھ کَرنٕچ ضروٗرت آسان۔ خۄدایَس سۭتۍ زورٕ کَتھ کَرنَس منٛز چھَنہٕ کٕہٕنۍ خرٲبی۔ واریاہ لَٹہِ چھِ أسۍ پانَس یہِ وَنان، بوزنٕچ ضروٗرت چھَنہٕ آسان کہِ سٲنۍ کیٛاہ پریشٲنی چھِ۔ بہٕ ٲسٕس اَکہِ لَٹہِ حسدس سۭتۍ نِپٹان۔ مےٚ اوس کٲنٛسہِ اِنسانَس سۭتۍ سٮ۪ٹھاہ حسد سپدان۔ بیٚیہِ کٔر تَتھ سۭتۍ مےٚ واریاہ جدوجہد۔ مےٚ کٔر تَتھ مُتعلق واریاہ لَٹہِ دُعا کَرنٕچ کوٗشِش۔ مےٚ گوٚو محسوٗس کہِ مےٚ پَزِ پنٛنِس خانٛدارَس وَنُن، مےٚ چھُ سٮ۪ٹھاہ حسد پھلٲنۍ اِنسانَس سۭتۍ، أمۍ چھَس بہٕ یَژھان تہٕ ژٕ کر میانہِ خٲطرٕ دُعا۔ مگر میٲنۍ خانٛدارن کٔر مےٚ سۭتۍ دُعا۔ بیٚیہِ صرف کتھ ظٲہِر کرنہٕ سۭتۍ میٖج مےٚ آزٲدی۔ یہِ چھِ حٲرٲنی ہٕنٛز کتھ کہِ شیطان یژھان اوس بہٕ تھاوٕ سۄ کتھ ژوٗرِ، بیٚیہِ کرٕ نہٕ بہٕ یہِ ظٲہِر کہِ مےٚ چھِ پریشٲنی۔ تہٕ یہِ چھِ ساروی کھۄتہٕ گۄڈٕنِچ کتھ یتھ مُتعلق سوٗنٛچِو کہِ نہ، خۄدایس سۭتۍ کٔرِو ضروٗر کتھ، مگر کتھ کرنس مُتعلق سوٗنٛچِو بیٚیہِ کس سۭتۍ کٔرِو سۄ، اگر سُہ کرُن ضروٗری چھُ۔ تہٕ مےٚ چھُ یاد اکھ نوجوان یُس واریاہ سفر اوس کران، مےٚ نِش اوس یِوان تہٕ ونان اوس، مےٚ چھِ پریشٲنی، ییٚلہِ بہٕ سفر چھُس کران، بہٕ چھُس زیادٕ زنانن کُن وٕچھان، یوٗتاہ مےٚ پزِ نہٕ۔ تہٕ مےٚ کٔر تٔمِس سۭتۍ دُعا، تٔمۍ ووٚن پتہٕ مےٚ، مےٚ گٔے نہٕ تَمہِ پتہٕ زانٛہہ تہِ پریشٲنی۔ بیٛاکھ کتھ یۄس بہٕ ونُن چھَس یژھان، سۄ گٔے لوٗک 22 منٛز۔ عیسیٰ ہن ووٚن پننٮ۪ن شاگردن، "دُعا کٔرِو تہٕ تُہۍ پھٔسِو نہٕ لالچس منٛز زٕہٕنۍ۔" گۄڈٕنِچ کتھ چھِ یہِ کہِ دُعا منٛگِتھ چھُنہٕ کٕہٕنۍ تہِ فٲیدٕ گژھان، اگر تُہۍ لالچس منٛز پھٔسِتھ روٗزِو۔ مےٚ چھُ باسان کہِ واریاہ لٹہِ چھِنہٕ أسۍ کُنہِ پریشٲنی منٛز پیوٚن یژھان۔ أسۍ چھِ دُعا کران۔ بایبلس منٛز چھُ لیکھِتھ کہِ لالچس منٛز پھسُن چھُ ضروٗری، مگر سُہ گژھِ برباد گژھُن یُس اسہِ پھنٛس منٛز پھنساوان چھُ۔ لالچ کیازِ چھُ ضروٗری؟ سُہ چھُ ضروٗری کیازِ کہِ یتھ پٮ۪ٹھ أسۍ پنُن بھروسُک استعمال چھِ کران، پننِس بھروسس مضبوٗط چھِ بناوان، تمہِ ساتہٕ چھُ سون بھروسُک امتحان سپدان، ییٚمہِ سۭتۍ سُہ بڑان چھُ۔ اوے چھُ یہِ ضروٗری، جنجر، کہِ بایبلس منٛز چھُ لیکھِتھ، لالچ چھُ ضروٗری۔ عیسیٰ ہن ووٚن، پانہٕ عیسیٰ ہن چھُ تمیُک مُقابلہٕ کوٚرمُت۔ ووٚن، دُعا کٔرِو کہِ تُہۍ پھٔسِو نہٕ لالچس منٛز۔ مےٚ چھُ باسان، یہِ چھُ تِمن لوٗکن پٮ۪ٹھ تہِ لاگوٗ گژھان، یِم ضروٗرت کھۄتہٕ زیادٕ چھِ کھٮ۪وان۔ یہِ چھُ فضوٗل کہِ گۄڈٕ ضروٗرت کھۄتہٕ زیادٕ کھیوٚن تہٕ پتہٕ پچھتاوُن یا دُعا منٛگٕنۍ، خۄدایا، کاش مےٚ آسہِ ہے نہٕ یہِ کوٚرمُت۔ اگر تۄہہِ چھَو یہِ پریشٲنی، تیٚلہِ چھُو تۄہہِ خٲطرٕ ضروٗری پرٛٮ۪تھ دۄہ دُعا کرٕنۍ، ہمیشہٕ خٲطرٕ۔ خۄدایا، تۄہہِ چھو پَے کہِ یہِ چھِ میٲنۍ کمزوری۔ ییٚلہِ بہٕ کھیٚنہِ بیٚہمہٕ، ژٕ کر مےٚ مدد تیوٗتاہ کھٮ۪نَس منٛز، یوٗتاہ ضروٗری آسہِ۔ بیٚیہِ بہٕ کھٮ۪مہٕ نہٕ تِم چیٖز، یِم نہٕ ضروٗری آسَن، تہٕ روٗزِو یہِ کران۔ مےٚ ہیٚچھ یہِ کالجِچ پڑھاے پٲٹھۍ، اَمیُک پاٹھ تہٕ دُعا کٔرِو۔ أمۍ ووٚن عیسیٰ ہَس تٔمِس، "دُعا کٔرِو کہِ تُہۍ پھٔسِو نہٕ لالچَس منٛز۔" مگر شاگرد ٲسۍ بار بار شۄنٛگان۔ تِمو ووٚن، "بیٚیہِ دُعا منٛگِو، تُہۍ کیٛازِ چھِو بار بار شۄنٛگان؟ تُہۍ چھِو سونٛچان، بہٕ کرٕ دُعا، بہٕ چھُس دُعا کران، مگر یاد تھٲیِو کہِ مُمکِن چھُ تُہۍ چھِو دُعا کران، تُہۍ پھٔسِو نہٕ لالچَس منٛز۔" میٛانہِ مُطٲبِق، تُہۍ چھِو سمجھنٕچ کوٗشِش کران کہِ تُہۍ چھِو دُشمنس سۭتۍ کھۄتہٕ زیادٕ طاقتور۔ یہِ چھُ پوٚز۔ تۄہہِ پزِ یہِ سونٛچُن کہِ تۄہہِ منٛز روزن وول چھُ دُنیاہس منٛز روزن وول سٕنٛدِ کھۄتہٕ طاقتور۔ تۄہہِ پزِ یہِ زانُن کہِ اگر تُہۍ لالچی چھِو، تُہۍ ہیٚکِو نہٕ سُہ ہرٲوِتھ۔ تۄہہِ چھُو صرف یہِ وَنُن، "نیر شیطان، یاد تھاو، بہٕ کرٕ نہٕ سُہ کینٛہہ، یہِ ژٕ کرُن وَنکھ مےٚ، بہٕ کرٕ بیٚیہِ تہِ یہِ مےٚ کرُن چھُ، ژٕ چھُکھ میانٮ۪ن کھۄرن تل، ژٕ چھُکھ میون غلام۔" تۄہہِ چھُو یَتھ مُتعلق تھوڑا بیٚیہِ زانُن کہِ تُہۍ مسیحس منٛز کم چھِو۔ اَمہِ علاوٕ چھَس بہٕ بیٚیہِ اکھ چیٖز اکثر پران، یَتھ پٮ۪ٹھ مےٚ تھوڑا چھُ ہیٚچھنومُت تہٕ بیٚیہِ کینٛہہ چھَس ہیٚچھناوُن یژھان۔ سُہ کینٛہہ، کین تہٕ حبیل سٕنٛز پوٗرٕ کتھ۔ گۄڈٕنِچ کتھ چھِ یہِ زِ تِم ٲسۍ تسٕنٛدۍ زٕ نیٚچوۍ، آدم تہٕ حوا۔ بیٚیہِ تِمو منٛز کوٚر أکۍ بیٚیہِ سُنٛد قتل۔ کینن مور حبیل، کیازِ کہِ سُہ اوس حبیلس سۭتۍ حسد تھاوان۔ حبیل اوس اصل گۄڈٕنِکۍ پوشن ہُنٛد زکوٰۃ دِوان۔ کین اوس زکوٰۃ دِوان۔ سُہ اوس بے شک کینٛہہ کران، مگر تیوٗتاہ اصل پٲٹھۍ نہٕ، یوٗتاہ مُمکِن اوس۔ أسۍ چھِ واریاہ لٹہِ کٲنٛسہِ سۭتۍ کران کینٛہہ، مگر کٲنٛسہِ سۭتۍ چھِ أسۍ حسد تھاوان، کیازِ کہِ تِم چھِ سانہِ کھۄتہٕ اصل آسان۔ تمہِ ساتہٕ تہِ ییٚلہِ أسۍ لالچس منٛز پھسان چھِ، شاید پزر چھُ آسان کہِ أسۍ چھِنہٕ خۄدایس سۭتۍ زیادٕ وقت بِتاوان۔ اکھ یُتھ لالچ یتھ برونٛٹھ کنہِ جُکان چھُ، اسہِ سارنٕے برونٛٹھ چھُ لالچ یِوان، مگر اگر تُہۍ پانے پھٔسِتھ تتھ لالچس منٛز، تمیُک مطلب چھُ کہِ تُہۍ چھِو نہٕ خۄدایس نِش زیادٕ وقت گُزاران، شاید دُعا کرنس منٛز چھِو نہٕ زیادٕ وقت دِوان۔ سُہ نفر ییٚمِس واریاہ جسمٲنی لالچ چھِ یِوان، یُس واریاہ خراب چیٖز آسہِ وٕچھان ٹی وی یَس پٮ۪ٹھ، شاید سُہ چھُ پانَس تِتھِس ماحولَس منٛز اَژان، ییٚتہِ تٔمِس لالچ چھُ پھساوان۔ یہِ چھُ تیُتھ ہیوٗ، یُتھ یہِ مہٕ بٔنِو۔ اگر تُہۍ گرٕ بار وٲلۍ نفر چھِو، تۄہہِ چھُو نہٕ ضروٗرت پرٛٮ۪تھ صُبحَس پننِس سیکرٹری باپتھ کافی تہٕ سموسہٕ نِنٕچ۔ یاد تھٲیِو، تُہۍ یہِ کٔرِتھ چھِو یہِ کران، مشورٕ دِوان، یُس دِنٕچ تۄہہِ ضروٗرت چھَنہٕ۔ بہٕ چھَس نہٕ یہِ وَنان کہِ تُہۍ بٔنِو خراب تہٕ کٲنٛسہِ دِیِو نہٕ زانٛہہ اکھ پیالہٕ چاے تہِ۔ مگر تۄہہِ آسِوٕ میون مطلب توٚرمُت فِکرِ۔ ییٚلہِ أسۍ پننہِ منسٹری شروٗع کٔر، یہِ اوس واریاہ لۄکٕٹ۔ أسۍ ٲسۍ کمٕے مُلٲزِم تہٕ أکۍ نفرن کوٚر أکِس سیکرٹریَس خٲطرٕ صُبحس مِٹھٲے اَنٕنۍ شروٗع۔ مےٚ وٕچھ تٔمِس شروٗعات کھۄتہٕ زیادٕ کتھٕ کران، ییٚمیُک اَکوے مطلب ہیٚکہِ ہے ٲسِتھ کہِ اکثر چھِ کم سۭتۍ شروٗعات گژھان۔ أسۍ چھِ سونٛچان، أسۍ ہٮ۪کو نہٕ زٕہٕنۍ تہِ یہِ کٔرِتھ۔ یِم چھِ لۄکچہِ لۄکچہِ درارٕ آسان، یِمو سۭتۍ دُشمن سانہِ زندگی منٛز چھُ دٲخِل گژھان۔ تُہۍ چھِو صحیح، اگر أسۍ لۄکچٮ۪ن لۄکچٮ۪ن کتھن لگاو پرٛزناوٕنۍ، خۄدایس منٛگو کہِ أسۍ وَن تِم لۄکچہِ لۄکچہِ کتھٕ، یِمو سۭتۍ أسۍ دروازٕ کھولو، تیٚلہِ ہٮ۪کو أسۍ پریشٲنی سۭتۍ لٔڑِتھ۔ بہٕ چھَس پزی سونٛچان کہِ واریاہ لٹہِ ییٚلہِ لُکھ چھِنہٕ صرف بڑٮ۪ن گۄناہن منٛز پٮ۪وان، مگر بٔڑۍ گۄناہ تہِ کران۔ أسۍ چھِ واریاہ دلچسپ کتھ ونان، بہٕ پیوس گۄناہن منٛز۔ تُہۍ پیٚیِو نہٕ بستر پٮ۪ٹھ ؤتھِتھ گۄناہن منٛز۔ میون مطلب چھُ، گۄناہ کرنہٕ برونٛٹھ ٲسِو تُہۍ واریاہ یِتھۍ قدم تُلمٕتۍ، کینٛہہ لۄکٕٹۍ، کینٛہہ بٔڑۍ، تہٕ کینٛہہ سمجھوتہٕ تہِ کٔرمٕتۍ۔ خۄدایَس سۭتۍ آسِوٕ نہٕ تۄہہِ وق گُزورمُت، تِم چیٖز وٕچھمٕتۍ یِم نہٕ پزٕنۍ وٕچھن۔ مےٚ ووٚن نا ٹھیٖک، واریاہ لٹہِ چھِ أسۍ پننِس پانس پٮ۪ٹھ واریاہ واریاہ بھروسہٕ کران۔ اسہِ پزِ سمجھُن کہِ أسۍ چھِ کمزور انسان، بیٚیہِ خۄدا کرِ سٲنۍ مدد۔ مگر یہِ بوٗزِو کیٛاہ چھُ لیٖکھِتھ کین تہٕ ہٲبیلس مُتعلق۔ تہٕ کینس اوس ہٲبیلس سۭتۍ حسد، یوٗتاہ حسد زِ سُہ ووٚتھ تھوٚد تتھ قتل کرنہٕ باپتھ۔ مگر کین تہٕ تسُنٛد تحفہٕ کوٚر نہٕ تٔمۍ قبوٗل۔ پتہٕ کھوٚت کینس شرارت تس، تہٕ سُہ گوٚو پریشان۔ تمہِ ساتہٕ ووٚن یہوہن کینس، "ژےٚ کیٛازِ کھوٚتُے شرارت؟ ژٕ کیٛازِ گوٚو غمگیٖن؟ اگر ژٕ اصل کرکھ تہٕ چون تحفہٕ یی نا قبوٗل کرنہٕ۔ اگر تُہۍ اصل کٔرِو نہٕ، گۄناہ روزِ دروازس پٔتۍ کِنۍ کھٔٹِتھ تہٕ تمیُک للچاوُن آسہِ ژےٚ کُن، تہٕ ژٕ کرکھ تٔمِس پٮ۪ٹھ پیٹھوُلی، تَمہِ نِش ہارکھ نہٕ کینٛہہ۔" اصلس منٛز چھِ تِم یژھان ونُن، شرارت اوس اکھ لالچ، سُہ مایوسی اوس لالچ۔ اگر أسۍ پننٮ۪ن خیالن سۭتۍ نپٹو نہٕ، تہٕ رۄخن سۭتۍ تہِ پیٚیہِ اسہِ نپٹُن۔ پتہٕ چھَنہٕ تۄہہِ یہِ فکر کرنٕچ ضروٗرت کہِ برونٛٹھ گٔژھِتھ کٔرِو تُہۍ سۄ کٲم یۄس تۄہہِ للچاوِ۔ وۄنۍ ونو بہٕ تۄہہِ، اگر کین آسہِ پننِس شرارتس پٮ۪ٹھ قوبوٗ کوٚرمُت، اگر سُہ پننہِ پریشٲنی سۭتۍ آسہِ نپٹیومُت تہٕ بیٚیہِ پننِس حسدس سۭتۍ تہِ آسہِ نپٹیومُت، تہٕ مسلہٕ زیٹھِ ہے نہٕ یوٗت کینٛہہ، سُہ کرِ ہے پننِس بٲے سُنٛد قتل۔ اَوٕ کِنۍ پزِ اَسہِ ہیٚچھُن کہِ أسۍ چھِ تِمن لالچن منٛز بڑان یِم سانہِ زندگی منٛز چھِ یِوان۔ أسۍ چھِنہٕ پانہٕ، مگر مسیح سٕنٛدِ ذٔریعہٕ یِمن چیٖزن ہُنٛد مُقابلہٕ کران۔ بایبلس منٛز چھُ صاف لیٖکھِتھ کہِ یُتھ کینٛہہ تہِ چیٖز یُس سانہِ زندگی منٛز یی، یُس سانہِ برداشہٕ کھۄتہٕ زیادٕ آسہِ، خۄدا چھُنہٕ زانٛہہ سانہِ برداشہٕ کھۄتہٕ زیادٕ اَسہِ دِوان۔ بایبلس منٛز چھُ لیٖکھِتھ، سُہ چھُ پرٛٮ۪تھ لالچس سۭتۍ تَمہِ منٛزٕ نیرنٕچ وَتھ تہِ اَسہِ ہاوان، ہمیشہٕ بچنُک طریٖقہٕ ہاوان، محفوٗظ روزنُک طریٖقہٕ ہاوان۔ بیٚیہِ یاد تھٲیِو، سۄ چھِ سٲنۍ محفوٗظ جاے، سۄ چھِ سٲنۍ محفوٗظ جاے۔ یہِ چھُ بڑٕ اصل، یہِ چھُ پزی بڑٕ اصل، کیازِ کہِ مےٚ چھُ باسان یِتھ کٔنۍ تُہۍ دِژوٕ اَسہِ اکھ خُفیہ دستاویز، بیٚیہِ دِتوٕ اَسہِ تَتھ نظر دِنُک تہِ حق، شیطانٕچ چال سمجھنہٕ باپتھ۔ مےٚ چھُ باسان یِمو ساروی منٛز بٔڑ کتھ چھِ سمجھٕنۍ کہِ خۄدا چھُ اتھ دوران کٲم کران اَسہِ بنٲوِتھ تھاونہٕ باپتھ۔ أسۍ چھِنہٕ کُنی زٔنۍ، أسۍ چھِنہٕ تِمو ہتھیارو بغٲر دُشمن سُنٛد مُقابلہٕ کران، یُس تِمو ہارناونہٕ خٲطرٕ چھُ ضروٗری۔ بیٚیہِ چھِ أسۍ انجام زانان، بشرطے أسۍ کرو سُہ خۄدایَس حوالہٕ۔ اَسہِ چھِنہٕ پریشٲنی اندیکھی کرٕنۍ۔ دراصل، مےٚ چھُ ہیوٚچھمُت کہِ عیسٲیت چھُنہٕ اکھ مجہوٗل مذہب۔ اَمیُک مطلب چھُ یہِ کہِ اَسہِ چھُ اکھ حصہٕ۔ سٲنۍ چھِ خۄدایَس سۭتۍ بٲگدٲری۔ سُہ چھُ اَسہِ سون حصہٕ کرنٕچ طاقت دِوان۔ توتہِ چھُ اَسہِ بھروسُک قدم تُلان پٮ۪وان سُہ کرنہٕ خٲطرٕ۔ اَوَے کرٕ بہٕ تۄہہِ خٲطرٕ دُعا کہِ تُہۍ سمجھِو یہِ۔ تُہۍ چھِو زانُن، اصلس منٛز مےٚ چھِ ہدایت میلان۔ تِم چھِ مےٚ لۄکٕٹۍ کارڈ دِوان، یَتھ منٛز میانہِ خٲطرٕ چھُ یہِ ہدایت لیٖکھِتھ۔ ناظریٖنن باپتھ کر دُعا زِ تِم بنن امہِ خٲطرٕ طاقتور۔ مگر یاد تھٲیِو، بہٕ کرٕ نہٕ تۄہہِ خٲطرٕ یہِ دُعا، کیازِ کہِ تُہۍ چھِو گۄڈَے طاقتور۔ اگر تُہۍ عیسٲیی چھِو تہٕ عیسیٰ چھُ تۄہہِ منٛز، تُہۍ ہیٚکِو تٔمۍ سٕنٛدِ ذٔریعہٕ سورُے کینٛہہ کٔرِتھ یُس تۄہہِ طاقت چھُ دِوان۔ بہٕ کرٕ یہِ کہِ بہٕ کرٕ تۄہہِ خٲطرٕ دُعا کہِ تُہۍ زٲنِو تس طاقتس یُس تۄہہِ منٛز چھُ۔ کیازِ کہِ افسیو 1 منٛز چھُ پولسن چرچن خٲطرٕ دُعا کٔرمٕژ، بیٚیہِ ووٚنُن، میٲنۍ دُعا چھِ کہِ تۄہہِ منٛز یِیِو عقل تہٕ سمجھ، خۄدایَس زاننٕچ، پننِس بُلاوس منٛز وۄمید زاننٕچ، تس منٛز پننہِ وِستارُک ہُنٛد پزر زاننُک تہٕ طاقت زاننٕچ یُس تۄہہِ حٲصِل چھُو مسیح ذٔریعہٕ۔ بہٕ چھَس ییٚمہِ وقتہٕ عیسیٰ سٕنٛدِس ناوس پٮ۪ٹھ دُعا منٛگان کہِ تۄہہِ میلہِ عقل، سمجھ تہٕ زانکٲری تَمِچ یۄس مسیحس منٛز چھَو تۄہہِ۔ بیٚیہِ یہِ کہِ تُہۍ زٲنِو کہِ یُتھ کانٛہہ لالچ چھُنہٕ یُس تۄہہِ خٲطرٕ چھُ واریاہ بوٚڑ۔ تُہۍ مہٕ کھوٗژِو کہِ تُہۍ کھوٗژِو لالچس برونٛٹھ کَنۍ، تُہۍ کٔرِو تَمیُک مُقابلہٕ تہٕ ؤنِو بِلکُل نہ۔ ساروی کھۄتہٕ عظیٖم چھُ اَسہِ اندر روزن وول۔ یہِ ہیٚکہِ نہٕ مےٚ ہارنٲوِتھ عیسیٰ سٕنٛدِس ناوس پٮ۪ٹھ۔ آمیٖن۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔